خاکہِ پٮ۪ٹھ درٛنٛگ تانۍ یہِ ہسا چھِ أسۍ زَڈٕے کَران، یَتھ حظ ترٛووُکھ نہٕ تیٖل کِہیٖنۍ. اَسہِ حظ گٔے لگ بگ 7 ؤری أسۍ ڈیوری کَران، یَتھ یَنہٕ پٮ۪ٹھ حظ أسۍ ڈیوری گٔے کَران تَنہٕ پٮ۪ٹھ حظ وٕچھ اَسہِ یِہوٚے خراب روڈ. بہٕ ٲسۍ آرام بی بٲتی کَران، تِمو تہِ ترٛٲوِتھ پٔتمہِ لَٹہِ نِشان وِشان، دوٚپُکھ بہٕ ہَسا بَناوو تۄہہِ 50 فُٹ. بہٕ ہَسا گوٚو تۄہہِ کوٚروٕ صبر، بہٕ بَناوو 50 فُٹ. نہ وٕچھ اَسہِ 50 تہٕ نہ وٕچھ اَسہِ اَتھ جی کٕہٕنۍ فُٹ وٕچھ نہٕ اَسہِ وٕنہِ، نہ گوٚو اَتھ مٮ۪کڈَمٕے نہ گوٚو اَتھ کِہیٖنۍ. پٔتمہِ لَٹہِ تہِ تھاوو أسۍ یہِ گانٛد تُلِتھ، تھایہِ اَسہِ یِم نالہِ والہِ بَنٲیِتھ، نالہِ دِژٕکھ پٔتمہِ لَٹہِ 14 منٛز، اوترٕ کوٚرُس بیٚیہِ یہِ نٲلۍ واریاہ پیار، یہِ اوس بنٛد گٔمٕژ بیٚیہِ. اَمہِ نالہِ سۭتۍ بَنیٛاو اَسہِ مُصیٖبت یہِ کہِ وَنٛدَس چھَنہٕ پَتہٕ گٲڑۍ پَکان کِہیٖنۍ، یہِ چھِ رَب کھٔژ کھَسان سَڑکہِ پٮ۪ٹھ، اَتھ چھُ لَگان تُلہٕ کَترُک زیادٕ، اَسہِ چھُنہٕ نہ پَنٕنۍ گٲڑۍ مانان پَکٕنۍ تہِ نہ وۄپَر کٕہٕنۍ. بہٕ چھُس تہِ دُکاندار، بہٕ چھُس گژھان ماگَم، تَتہِ چھُ مےٚ پٮ۪وان زارٕ بار کَرُن ڈرٛایورَس گۄڈٕ. یہِ ہَسا یہِ ٹاٹا موبایل وٲلۍ حظ چھُ وَنان کوٚت درٛنٛگ، یا تَتہِ حظ چھِ گٲڑی پھٕٹان کوٚت. عوام سے بھی گزارش ہے کہ دیے گئے نمبر پر فون کر کے اس مسئلے کا حل نکالنے میں ہمارا ساتھ دے. درنگ تحصیل خاک ڈسٹرکٹ بڈگام سے کشمیر انہوڑ کے لیے میں رفیقہ.